السلام عليكم ورحمة الله وبركاته. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. واز بوٗزوٕ تۄہہِ الحمدللہ واریاہ، کیازِ آز اوس جمعہ تہِ، تہٕ محترم گُلزار صٲبس کٔرِن قدمن مدد، أمۍ تہِ کٔر واریاہ ہمت۔ اکھ گوٚو جمعہ خطبہٕ، بیٚیہِ پوٚرنو تۄہہِ تہِ گنٹس، سادس گنٹس واز۔ تہٕ بیٚیہِ یُس أمۍ سُنٛد خطاب اوس، اتھ اندر آیہِ سٲری چیٖز۔ لیکن اکھ چیٖز چھُ، واز بوزنس کھسہِ اللہ تعالیٰ ہس پتہٕ منٛگُن، رب العالمین گژھِ عملہِ ہُنٛد توفیق دیُن۔ واز گژھِ نہٕ مشغلہٕ بناوُن کینٛہہ۔ بس بوٗز، اکہِ کن بوٗز تہٕ بیٚیہِ کن ترٛوو۔ نہ، وازس پٮ۪ٹھ گژھِ اللہ تعالیٰ ہس پتہٕ زارٕ پار کرُن، رۄبا وۄنۍ دِم اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ أسۍ سٲری چھِ زانان، حدیث مبارک چھُ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، "اذا اراد اللہ بعبد خیرا"، ییٚمِس بندس سۭتۍ خٲر چھُ یژھان پروردگار۔ گۄڈٕ چھو تۄہہِ مبارک بٲدی، تُہۍ زٲنۍتو، تۄہہِ سۭتۍ چھُ خٲر یژھان پروردگار۔ اگر یتھ گامس کیلکولیشن کرو، یِم پانس توحید پرست چھِ ونان، تُہۍ وٕچھِو، بہٕ اوسُس اوترٕ تی کتھ ونان، اکثر لُکھ چھِ فساد تہٕ فتنہٕ تمہِ ساتہٕ برپا کران، ییٚلہِ گامس منٛز چھُ یہِ کتھ منظر عامس پٮ۪ٹھ یِوان، ہے، بیٛاکھ مسجد بناوو۔ گامس منٛز بیٛاکھ مسجد بناوُن چھُ باسان ییٚتہِ فتنہٕ باسان۔ اتھ کیٛاہ وجہ چھُ؟ اتھ چھُ وجہ، أسۍ چھِنہٕ نماز پران کینٛہہ۔ ییٚتہِ چھُ وُنہِ تہِ سُہ معموٗل، عادت، دستوٗر۔ ییٚتہِ چھِ وُنہِ تہِ 40 وُہرِس نماز۔ اگر یتھ برہس اندر سٲری مسلمان نمازِ گُزار آسن، لڑٲے، تعصب، عصبیت ترٲیِتھ، ییٚتہِ چھِ تیٚلہِ واریاہ مسجد بناونہِ۔ وۄنۍ گوٚو، اَسہِ چھُنہٕ یہِ نمازن ہُنٛد شوقٕے۔ ماہِ رمضان ییٚلہِ یِوان، دَپان، نہ حظ، انتظامیہ تہِ پریشان گژھان، دَپان، نہ حظ، بیٛاکھ پور چھُ بناوُن، کیٛازِ مسجد نہ حظ چھِ پوشان کینٛہہ۔ یِمن نہٕ بِچارٮ۪ن پتہٕے آسان، شوالُک ژٔنٛدٕر نیٖرِن، نمازن گژھِ پانے چھُٹی۔ آز چھِ کٲشِرۍ پریشان، یتھ پیٖرِ وارِ منٛز چھِ لُکھ پریشان، موسمی حالات، اور پتہٕ ییٚلہِ امہِ خٲطرٕ نسخہٕ چھِ اپناوان، سُہ تہِ چھُنہٕ اسلامن اسہِ دیُتمُت کینٛہہ، سُہ چھُ برادری ہُنٛد نسخہٕ۔ ییٚلہِ أسۍ وٕچھو، امام مالک رحمت اللہ علیہس کوٚرُکھ سوال، یوٚتام نہٕ یہِ قوم شرکہٕ منٛز نٮ۪بر نیرِ، توٚتام چھِ اَسہِ یِم دۄہ وٕچھِنۍ۔ یوٚتام نہٕ أسۍ بدعاتو منٛز نٮ۪بر نیرو، خرافاتو منٛز نٮ۪بر نیرو، توٚتام چھِ اَسہِ مصٲیِب تہٕ مُشکِلات وٕچھِنۍ۔ أسۍ چھِ زانان، حل چھُ اسلام۔ امام مالک رحمت اللہ علیہ آو سٲیِل، أمۍ کوٚر سوال، یُس سوال آز سٲنِس گُلزار صٲبس تہِ آسن واریاہ کران، ییٚلہِ یہِ ونان آسہِ، یہِ اوس وُنۍ ونان، ہے، أسۍ نہ حظ چھِ صدقہٕ خٲراتس مُنکِر کینٛہہ، لیکن طریٖقہٕ گوٚژھ آسُن رسول کریم صلی اللہ علیہ وسلم۔ امام مالکس ییٚلہِ سوال آو کرنہٕ، مےٚ وَن حظ، بہٕ کتہِ پٮ۪ٹھ گنٛڈٕ احرام؟ امام مالکن ووٚنُس جواب، ییٚتھس ژےٚ سرحد چھُے مقرر کوٚرمُت، ییٚتھس میٖقات چھُ چانہِ خٲطرٕ مقرر آمُت کرنہٕ، تٔتھی گنٛڈ احرام۔ أمۍ ووٚن کٲشرٮ۪ن ہُنٛد سُہ جواب۔ کٲشرِس ییٚلہِ دَپان، ہو، یہِ نہ حظ چھُ ٹھیٖک، یہِ وَنان واپس، نہ حظ، تۄہہِ ؤنِوٕ دۄہے یِمے کَتھ۔ اہن حظ، کَٹھ یہِ تہِ حلال۔ اہن حظ، وازٕ، أمۍ چھِ اَمہِ دۄہ نٮ۪ماز تہِ پٔرمٕژ۔ أمۍ حظ چھُ سفید قمیٖض یَزار لوگمُت۔ أمۍ حظ چھُ الحمدللہ اَمہِ دۄہ بُتھ تہِ چھوٚلمُت۔ أمۍ حظ چھِ نٮ۪ماز تہِ پٔرمٕژ۔ دان تہِ حظ چھُ لِیِتھ۔ زیُن تہِ حظ چھُ پننہِ یِڑِ ہُنٛد۔ توٚمُل تہِ حظ پننہِ کھٕہُک۔ کَٹن تہِ حظ گاسہٕ کھیوٚمُت پننہِ بیرِ۔ مولوی صٲب، حرام کیازِ گوٚو یہِ؟ جٲیز کیازِ چھُنہٕ؟ یہِ کیازِ ناجٲیز؟ وٕچھِو، امام مالکن چھُ رُت جواب اتھ ووٚنمُت۔ أمۍ ییٚلہِ سوال کوٚر، ہتہٕ حض، مےٚ چھُ حجِ بیت اللہ کرُن، وۄنۍ گنٛڈٕ نہٕ بہٕ تتہِ تھس احرام، ییٚتہِ تھس ووٚن رسول کریمن صلی اللہ علیہ وسلم۔ نہ حض، امہِ سۭتۍ کیٛاہ پیٚیہِ فرق؟ بہٕ گنٛڈٕ بیول پہمتھ، پتھ پہمتھ، امہِ سۭتۍ کیٛاہ گژھِ؟ امام مالکن دوٚپُس، قرآن چھُتھ نہ پوٚرمُت؟ قرآن چھُ ونان، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔" ییٚلہِ أسۍ مخالفت کرو حضرت رسول کریم صلی اللہ علیہ وسلمس، اتھ چیٖزس اندر چھُنہٕ خٲر۔ یہِ تُہۍ آز موسم چھِو وٕچھان، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس مبارک زمانس اندر آو جمعہ کِس موقعس پٮ۪ٹھ شخص، أمۍ کوٚر عرض، ہلاک حض گٔے، روٗدس چھا ضروٗرت یا رسول اللہ صلی اللہ علیہ وسلم؟ رحمت وول پیغمبر چھُ دعا کران، منٛگہٕ منٛگ کران، رۄبس منٛگان، زارٕ پار کران۔ رب العالمینن ترٛوو رحمتِ باران۔ یعنی کٲشِر مثال چھِ، ژَرٮ۪ن لوٚگ نہٕ تار، یوٗت ترٛوو رحمتِ باران رب العالمینن۔ بیٚیہِ ہفتہٕ آو یِہوٚے مُسلمان، وۄنۍ حض پیٚیہِ زیادٕ بٲرِش یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کوٚر دعا رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم۔ اسہِ گٔے مٔشِتھ، ییٚتہِ چھُ کٔشیٖرِ منٛز معموٗل بنیومُت، ٹاٹھیو کوٚر، جِگرو کھیوٚو، مٔردیادٕنۍ تٔہر کران، پانس کھٮ۪وان۔ یہِ کتہِ تھس اسلامس اندر؟ دپان، نہ حض، ہتہٕ حض متہٕ ؤنۍتو یِم مسٲیِل، فتنہٕ حض وۄتھِ، فساد وۄتھِ، تیٚلہِ کیٛاہ ونو؟ تیٚلہِ دپان، یِمو کوٚر رُت، یِم چھِ جٲیز کران۔ اگر یہِ مسلہٕ چھُ، تیٚلہِ کیٛازِ درٛاے أسۍ بیوٚن؟ مسجد کیٛازِ بنایہِ بیوٚن؟ تیٚلہِ کتھ چیٖزس پٮ۪ٹھ چھُ اَسہِ یِمن سۭتۍ اختلاف؟ ییٚلہِ نہٕ شرکس شرک ونو، بدعتس بدعت ونو، تیٚلہِ کیٛاہ مقصد چھُ؟ کٔشیٖرِ ہُنٛد حال چھُ، تُہۍ وٕچھِو، کٔشیٖرِ منٛز چھُ عبداللہ بن مسعود فرماوان رضی اللہ تعالیٰ عنہ، اَسہِ فرموو رسول کریمن صلی اللہ علیہ وسلمن، ییٚلہِ تُہۍ ظٲلِم بٔنِو، ییٚلہِ تُہۍ ظُلُم کٔرِو، تیٚلہِ چھِو تۄہہِ تِم دۄہ وٕچھِنۍ، تُہۍ ٲسِو دُعا کران، تُہُنٛد دُعا آسہِ نہٕ قبوٗل کران پروردگار۔ مےٚ ؤنۍ اوترٕ تہِ یہِ کتھ، آز تہِ ونہٕ یہِ کتھ۔ ساروی کھۄتہٕ بوٚڑ ظُلُم یُس چھُ، سُہ گوٚو إن الشرك لظلم عظيم۔ اتھ کیٛازِ کھوژان وننس شرکس؟ شرکس چھُ ظُلُم ونُن۔ یہِ چھُ بوٚڑ ظُلُم کوٚرمُت بیان قرآنِ مجیدن۔ اور فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمن، تُہۍ ژھٲنٛڈِو بٲرِش۔ آز چھُ کٔشیٖرِ منٛز مِزاج بنیومُت، ییٚلہِ نمازِ عصر پٔرِتھ چھِ نیران، آسمانس کُن چھِ نظر دِوان، اوٚبُر کھوٚت۔ آز چھَنہٕ پَے کتھ علاقس پیٚیہِ ترٛٹھ، کتھ علاقس ترٛایہِ ڈونٛٹھ پروردگار۔ اتھ کیٛاہ وجہ چھُ؟ اتھ کیٛاہ وجہ چھُ؟ باغ والیو کٔرۍ معیٲری دوا۔ بہٕ اوسُس فتح پور ٲدۍ، 16,000 چھُکھ لیٖٹر اوٚنمُت، دوٚپُکھ تیٚلہِ تہِ نہ ژوٗنٛٹھۍ۔ دواہو سۭتۍ بنہِ نہ ژوٗنٛٹھۍ، گُڑایہِ سۭتۍ ہا۔ یِم گٔے دُنیٲوی اسباب۔ لیکن رۄب ونان، رۄب، اگر ژٕ عظمت چھُکھ یژھان، باغس برکت چھُکھ یژھان، تتہِ آو وننہٕ، لئن شکرتم لأزیدنکم۔ ژےٚ چھُے شُکر گُزار بنُن۔ ژےٚ ییٚلہِ باغس 600 پیٹہِ درٛایہِ، ژےٚ دوٚپُتھ ہوٗنۍ مازے کِہیٖنۍ درٛاو۔ ژےٚ ییٚلہِ مٔشیٖد وٲلۍ آیہِ، ژٕ چھُکھ روب کران۔ پتہٕ ییٚلہِ گرِ خاندر اوسُے، تتہِ چھُکھ 10 کوینٹل ماران۔ پتہٕ دپان، نہ حض، یہِ حض چھُے مُقٲمی صدر۔ یہِ حض گوٚو مُقٲمی صدر، یہِ گوٚو حلقہٕ صدر، یہِ گوٚو تحصیل صدر۔ ییٚلہِ أمِس صدرس گژھان، ہے، مسجد حض ضروٗرت، تعمیٖر حض چلان، پونٛسہٕ چھا ضروٗرت، قرض دار ہا یِن آنٛگنس منٛز، امہِ ساتہٕ چھِکھ انکار کران۔ پتہٕ ییٚلہِ گرِ چھُس آسان کینٛہہ کرُن، قہوس پٮ۪ٹھ الحمدللہ خاندر کران، لیکن پتہٕ ییٚلہِ ستھ رٲژ آسان، 15ہِم راتھ آسان، 20ہِم راتھ آسان، تتہِ چھُ شیطان تہِ منٛدچھان۔ اسہِ چھُ پننِس پننِس پانس احتساب کرُن۔ حدیث چھُ، اذا اراد اللہ بعبد خیرا، ییٚمِس یہِ خٲر یژھِ پروردگار۔ روٗد معاملہٕ، یہِ روٗد، یہِ پریشٲنی، اتھ پٮ۪ٹھ چھُ پٔزۍ پٲٹھۍ گُلزار صٲب اوس ونان صبر کرُن۔ قرآن چھُ ونان، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ الَّذِينَ إِذَا أَصَابَتْهُم مُّصِيبَةٌ قَالُوا إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ۔ تِم چھِنہٕ دٔچھُن تہٕ کھووُرۍ گژھان کینٛہہ، بلکہِ کوٚر علاج رسول کریمن صلی اللہ علیہ وسلمن۔ فرمووُکھ، "اذا اصاب احدکم مصیبہ"، میانہِ اُمتیا، مصیبتھا یی کُنہِ ساتہٕ۔ میانہِ اُمتیا، مصیبتھا یی کُنہِ جایہِ۔ "اذا اصاب احدکم مصیبہ"، اگر آوُے وۄنۍ کُنہِ ساتہٕ مصیبت، ژٕ کیٛاہ کرکھ؟ ژٕ دِکھا یَد اکھ؟ بُتھ پھلنایکھا؟ مٔشیٖد ترٛایکھا؟ جماعت ترٛایکھا؟ قرآنس کرکھا چھُٹی؟ ہمسایہِ گٔری ترٛایکھا؟ رشتہٕ دٲری ترٛایکھا؟ نہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ چھُنہٕ علاج کینٛہہ۔ علاج فرمو، "فلیذکر مصیبت بی"۔ ییٚلہِ ژےٚ کُنہِ ساتہٕ مصیبت آسہِ یِوان، ژٕ ٲسۍ زِ میٲنۍ مصیبت پاوان یاد۔ یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ حدیث مبارک چھُ اَسہِ ہیٚچھناوان، "اذا اراد اللہ بعبد خیرا"، یَس سۭتۍ خٲر چھُ یژھان پروردگار، "استعملہ"، تٔمِس چھُ کٲم ہٮ۪وان۔ صحابۃ الکبار ٲسۍ بوزن وٲلۍ، یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کٲم ہیوٚن کیٛاہ چھُ معنی؟ فرمووُکھ، "یوفقہ لعمل صالح قبل الموت"۔ ہے، گریُک خاندار کتہِ؟ نہ، سُہ چھا گرِچ کٲمہ وۄنۍ زیادٕ کران، سُہ آز مسجد پٮ۪ٹھ، سُہ آز بیت المالس سمراوان، سُہ آز درسگاہس نظرِ گوٚمُت۔ اصل گژھِ زانُن، أمِس سۭتۍ چھُ خٲر یژھان پروردگار۔ یہِ چھُ خٲرس اندر رب العالمینن تروومُت۔ أمِس سۭتۍ چھُ خٲر یژھان پروردگار۔ ییٚتہِ چھُنہٕ ژھانڈان کانٛہہ، نہ عشاءس آسان، نہ عصرس آسان۔ گُلزار صٲب اوس وٕنۍ ونان، پٔزۍ پٲٹھۍ ییٚمِس نمازِ عصر روو، رسول کریمن فرمو، "فکانما وتر لأہلہ"، تٔمِس روو سورُے۔ کٲشُر معنی گوٚو، اگر کانٛہہ اورٕ آو، أمِس ونہِ گامُک کانٛہہ شیٚٹھۍ، وۄنۍ کوٚت گژھکھ گرٕ؟ جاے تہِ دٔزٕے، باغ اوسُے، تتھ گوٚوُے فان، گُپن ٲسی تِم موٗدی سٲری، شُرۍ ٲسی تِمن، تِم تہِ موٗدی سٲری۔ یہِ حض چھُ حدیث، وۄنۍ چھُس بہٕ کٲشُر معنی یتھ ونان۔ یعنی تُہۍ وٕچھِو، یہِ خاندار ییٚلہِ یہِ شیٚچھ بوزِ، أمِس پیٚیہِ پٔزۍ پٲٹھۍ پہاڑ پٮ۪ٹھٕ، زن پیٚیَس آسمان پٮ۪ٹھٕ، ییٚلہِ یہِ بوزِ، مےٚ روٗد نہٕ کِہیٖنۍ، بہٕ کوٚت گژھٕ؟ رسول کریمن فرموو صلی اللہ علیہ وسلم، یہِ نۄقصان چھُ سہل، امہِ کھۄتہٕ بوٚڑ نۄقصان چھُ اگر ژےٚ دِگر نٮ۪ماز گٔیی۔ اَسہِ چھا یہِ فِکرا؟ اَسہِ چھا یہِ فِکر؟ تَلہٕ حض کٔرِو احتساب پننِسٕے گامس، وٕچھِو کۭتیاہ چھِ۔ تَلہٕ حض وٕچھِو کۭتیاہ۔ ممبرشپ ژٹو پگاہ، الحمدللہ، کۭتیاہ آسن ییٚتہِ۔ وٕنکٮ۪ن وٕچھِو حال مسجد ہُنٛد۔ یا گوٚو تُہۍ چھِو مفتی، تُہۍ چھِو دیٖن سورُے حٲصِل کوٚرمُت، قرآنِ مجیٖد چھُو ورقہٕ ورقہٕ سورُے یاد، حدیثن ہٕنٛز کِتاب چھو سارے زبٲنی یاد۔ وۄنۍ چھُو تۄہہِ باسان مندچھ یِمن مجلسن منٛز بِہُن، ہتہٕ حض یہِ کُس حض گُلزار صٲب، کمہِ تام گامُک، نوگامُک یہِ صدر، یہِ کیٛاہ ونہِ؟ نہ حض، بہٕ چھُس بوٚڑ عٲلِم۔ اگر یہِ چھِ کتھ، تیٚلہِ چھِ احتساب کرنٕچ ضروٗرت۔ تیٚلہِ چھِ احتسابٕچ ضروٗرت۔ مجلس منٛز اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ فرموہکھ استعملہ، سُہ چھُ کٲم ہٮ۪وان۔ أمۍ کوٚر عرض، یا رسول اللہ، اَسہِ نہ حض توٚرُے فِکری۔ اَسہِ وَن حض کٲم ہیوٚن کیٛاہ چھُ معنی؟ فرمووُکھ، یوفقہ لعمل صالح قبل الموت۔ أمِس چھُ موتہٕ برونٛہہ رب العالمین نیک کامہِ ہُنٛد توفیق دِوان۔ کیازِ حدیث مبارک چھُ، انما الاعمال بالخواتیم۔ ییٚمۍ سُنٛد خٲتمہٕ رٕتس پٮ۪ٹھ گژھِ، سُے گوٚو کامیاب و کامران۔ فمن زحزح عن النار وادخل الجنة فقد فاز وما الحیاة الدنیا الا متاع الغرور۔ آز چھُ برٛونٛہہ کَنہِ امتحان چلان۔ اکھ گوٚو واز بوزُن، نصیحت حٲصِل کرٕنۍ۔ بہٕ وَنہٕ ییٚمہِ انداز گُزٲرِش رسول کریمن فرمو صلی اللہ علیہ وسلمن، یِم اَسہِ موسمی حالات چھِ گیراو کٔرِتھ، نبی رحمتن ہُنٛد نسخہٕ صلی اللہ علیہ وسلم فرمووُکھ ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز چھُ فادعوا اللہ، تُہۍ بٔنِو منٛگن وٲلۍ۔ دوٚیِم چیٖز چھُ وکبروا، تُہۍ بٔنِو نماز پرن وٲلۍ۔ ترٛیٚیِم چیٖز چھُ وتصدقوا، تُہۍ بٔنِو خرچاون وٲلۍ۔ بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ خرچاوُن گژھِ امہِ انداز، یعنی ییٚلہِ اعلان کوٚر رسول کریمن صلی اللہ علیہ وسلمن، ؤلِو سا خرچٲیِو۔ مسلمان ٲسۍ خرچاونہٕ خٲطرٕ تیار گژھان۔ بلکہِ چھُ اکھ یتیٖم گوٚبُر مدیٖنس اندر روٗزِتھ دپان، بہٕ کرٕ پننِس باغس، بہٕ دِمہٕ اتھ دیوار۔ أمِس آو دیوارس اکھ کوٚر ٹھٔرۍ، اکھ کُل آس حٲیِل۔ یہِ گوٚو أمِس ہمسایس مِنت سماجت منٛگِتھ، ہے، یہِ کُل ژٹہون، بہٕ دِمہٕ اتھ دیوار سٹریٹ۔ أمۍ مونُس نہٕ۔ وۄنۍ گوٚو یتیٖم آو واپس ہشاش بشاش۔ أمۍ دوٚپ، مےٚ کیٛاہ پرواے چھُ؟ بہٕ وَنہٕ یہِ خبر، بہٕ وَنہٕ یہِ مسلہٕ رسوٗلِ کریٖمس صلی اللہ علیہ وسلمس۔ آو، نماز پٔرٕن، اَمہِ پتہٕ کوٚرُن عرض، بہٕ حض چھُس یتیٖم۔ مےٚ حض ترٛایاو پنُن مسلہٕ پننِس ہمسایس برونٛہہ کن، تٔمۍ نہ حض مونُم۔ وۄنۍ کٔرۍتو یہِ مسلہٕ رفع دفع۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، گژھ کرُس آلو۔ گوٚو یہِ یتیٖم۔ وۄنۍ گوٚو یہِ یتیٖم چھُ بڑیو بڑیو قدمو پکان۔ یہِ گوٚو خۄش، دوٚپُن، وۄنۍ چھُس نہٕ چارٕ انکار کرنس۔ گوٚو أمِس ہمسایس آلو کرنہِ، ہمسایا، چچا جانا، انکل جیا، ژھانڈان حض چھُے محمد عربی صلی اللہ علیہ وسلم۔ آو، کیٛاہ حض دٔلیٖل؟ فرمونس، یِتھ کٔنۍ چھُ معاملہٕ، یہِ کرو رفع دفع۔ ییٚمۍ ٲسٕے ژےٚ آفر کٔرمٕژ، ژےٚ دِمہوے معاوضہٕ، ژٕ گژھکھ مطمئن۔ دوٚپُن، نہ حض، مےٚ کوٚر أمِس انکار۔ بیٚیہِ ووٚنُس رسوٗلِ کریٖم صلی اللہ علیہ وسلمن، ہے مان سا، أمۍ مون نہٕ۔ فرمویس، تیٚلہِ کر وۄنۍ مےٚ سۭتۍ سودا۔ فرمونس، کیٛاہ؟ فرمونس، ژٕ دِ کُل، ژےٚ دی جنتس اندر کُل پروردگار۔ أمۍ کوٚر اتھ سوداہس تہِ انکار۔ اللہ بچٲیِن، أمِس ونو نہٕ، أمِس خلاف ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ أمۍ کوٚر اتھ سوداہس انکار، دوٚپُن، نہ حض، مےٚ چھُنہٕ ضروٗرت۔ وٕچھِو، مجلس کیٛاہ چھِ تقاضہٕ کران۔ آز چھِ مسجد کٲم چلان، آز چھِ مسجد پونٛسن ہٕنٛز ضروٗرت۔ امہِ پتہٕ ییٚلہِ یہِ مجلس اختتام گٔے، درٛاے سٲری مُسلمان۔ اکھ صحابہٕ صٲب لاریو أمِس پتہٕ پتہٕ، ییٚمِس ناو اوس ابو دحداہ رضی اللہ تعالیٰ عنہ۔ أمۍ دوٚپُس، مےٚ سۭتۍ کرِکھا سودا؟ دوٚپنس، کتھ بُنیادس پٮ۪ٹھ؟ دوٚپنس، مدیٖنس اندر ساروی کھۄتہٕ بوٚڑ باغ مےٚ، یتھ اندر 600 کھٔزٕر کُلۍ چھِ، بیٚیہِ چھُ مکان، بیٚیہِ چھُ میوٗٹھ کِہُر۔ بہٕ دِمے یہِ سورُے ژےٚ، ژٕ دِ کھٔزٕر کُل مےٚ۔ جنت زینُن چھُنہٕ ہنٛگہٕ منٛگہٕ کینٛہہ۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ یہِ گژھِ نہٕ کٔژتام دۄہ نماز پرنہٕ سۭتۍ، کٔژتام دۄہ ماہِ رمضان درنہٕ سۭتۍ۔ نہ، امہِ خٲطرٕ چھُ کینٛژھا کرُن، امہِ خٲطرٕ چھُ وقت کرُن، امہِ خٲطرٕ چھُ مٲلی قربٲنی دِنۍ، امہِ خٲطرٕ چھِ وقتٕچ قربٲنی دِنۍ۔ أمۍ دوٚپُس، ہے، بہٕ دِمے سورُے ژےٚ، یہِ باغ گوٚوُے سورُے ژےٚ، ژٕ دِ فقط یہِ کُل مےٚ۔ أمۍ دوٚپُس، ہے، ژٕ کیٛاہ وَنان؟ دوٚپنَس، نہ، واللہ چھُ یہِ سودا پختہٕ، بہٕ چھُس یہِ ژےٚ دِوان یہِ۔ أمۍ دیُت أمِس یہِ باغ، کُل روٚٹُن، ہمسایَس أمِس یتیٖمَس دوٚپُن، گژھ سا کر ژٕ دیوار درُست۔ اَپٲری دوریو در خدمتِ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر بہٕ تہِ سُہ سودا کرٕ، مےٚ دی حض جنتس اندر کُل پروردگار۔ فرمونس، یارا، کیٛاہ کوٚرُتھ؟ دوٚپُن، یِتھ کٔنۍ حض کوٚرُم یا رسول اللہ۔ اللہ تعالیٰ ہن کٔرۍ نہٕ یِمن ہنٛگتہٕ منٛگ تعریٖف۔ ییٚتہِ چھُ کُستام نالایق اپٲرمِس مُلکس اندر، اپٲرمِس مُلکس اندر کُستام بدبخت، یُس یِمن صحابن تنقیٖد چھُ کران، یِمن صحابن تعریٖف کٔرۍ قرآنِ مجیدس اندر رب العالمین۔ اسہِ ووٚن ربن، فإن آمنوا بمثل ما آمنتم به فقد اهتدوا۔ اسہِ ووٚن رسوٗلِ کریٖمن صلی اللہ علیہ وسلمن، اگر تُہۍ وُمرِ کٔرِو عبادت، یِہُنٛد اکھ ژُہ مےٚ سۭتۍ، کینٛہہ لمحات مےٚ سۭتۍ، سُے تھایہِ وزن دار تُہنٛزِ عملہِ مطابق در دربارِ حضرت اللہ جل شانہ۔ أمۍ دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کوٚروٕ وٕنۍ میٖٹِنٛگ منٛز، مجلس اندر یِتھ کٔنۍ اعلان، مےٚ حض کوٚر سودا۔ فرمونس، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، میون باغ حض، مےٚ حض کوٚر سُہ سورُے وقف، کُل تہِ حض، کِہُر تہِ حض، مکان تہِ حض۔ وۄنۍ دی حض مےٚ تہِ جنتس اندر کھٔزٕر کُل پروردگار۔ فرمونس، یارا، ژٕ کیٛاہ چھُکھ اکھ کُل ژھانڈان؟ زٕ کُلۍ کیٛاہ چھُکھ ژھانڈان؟ ژےٚ دی جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ امہِ پتہٕ درٛاو یہِ مُسلمان خوشی سان۔ ییٚلہِ باغ کِس بٔٹھِس پٮ۪ٹھ ووت، أمِس ٲس گرٕ واجِنۍ، أمِس اوس ناو اُمہِ دحداہ رضی اللہ تعالیٰ عنہا۔ أمۍ کوٚر أمِس بٹھِ پٮ۪ٹھ آلو، اے اُمہِ دحداہ رضی اللہ تعالیٰ، مےٚ کوٚر سودا، مےٚ کُن باغ۔ دوٚپنس، کٔمِس کُنُتھ؟ أمۍ ووٚن سٲری حالات واقعات۔ أمِس ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ أمۍ کٔرِن باغہٕ مٔنٛزۍ یِم شُرۍ نٮ۪بر۔ یِمن کٔرٕن جامہٕ تلٲشی۔ کھٔزٕر ما چھُو باغُک کانٛہہ چندس؟ یہِ باغ کُن جنت کِس باغس رب العالمینس اسہِ، اور یہِ سودا کوٚر اسہِ محمد عربی صلی اللہ علیہ وسلمس سۭتۍ۔ آز چھُو تۄہہِ تہِ کرُن یہِ جنتُک سودا۔ اگر کٲنٛسہِ پستہٕ یقین آسہِ، پٔزۍ پٲٹھۍ چھُ، ییٚلہِ أسۍ سیرت مبارک چھِ پران، نبی کریم صلی اللہ علیہ وسلم ٲسۍ، ییٚلہِ تعمیٖرِ مسجد اوس آسان، پننٮ۪ن شانَے مبارکن پٮ۪ٹھ ٲسۍ بور ساران، پننٮ۪ن شانَے مبارکن پٮ۪ٹھ ٲسۍ بور ساران، صحابن سۭتۍ ٲسۍ کامہِ منٛز شٲمِل گژھان، ییٚلہِ مسجد ہُنٛد تعمیٖر اوس آسان۔ صحابہٕ صٲب ٲسۍ عرض کران، تِمن اوس ادب، تِم ٲسۍ ادب دار، تِم ٲسۍ ونان، "فداک ابی و امی یا رسول اللہ"، دوٚپُکھ، "یہِ حض سون مول بلاے۔" معنی گوٚو، کٲشِر پٲٹھۍ گوٚو، "ژٕ بیٚہہ حض کُرسی پٮ۪ٹھ، نہ حض ژٕ کیٛازِ چھُکھ ساران کنہِ، نہ حض ژٕ کیٛازِ چھُکھ ساران سیٖمٹھ، نہ حض ژٕ کیٛازِ چھُکھ ساران سیرِ؟ أسۍ حض تُلو چٲنۍ ہن تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔" فرمٲونُس، "یارو، مےٚ تہِ حض چھِ ثوابن ہٕنٛز ضروٗرت۔" مسجد ہُنٛد تعمیٖر، یہِ چھو پٔزۍ پٲٹھۍ خۄش قسمتی، ییٚلہِ یہِ مسجد مُکمل گژھِ، پتہٕ کُس ونِوٕ تۄہہِ، "اَسہِ دِیِو پونٛسہٕ"؟ اَسہِ کتھ لگن پتہٕ؟ پتہٕ یِیِو تُہۍ ہٮ۪تھ، اَسہِ آسہِ نہٕ باخۄدا ضروٗرت کینٛہہ۔ آز چھِ اَسہِ ضروٗرت، آز چھِ ضروٗرت، مدد کٔرۍزیو، ہمت کٔرۍزیو۔ اللہ تعالیٰ سٕنٛدِس دربارس اندر چھُ واللہ یِمے پونٛسہٕ موٗجوٗد روزان۔ رسول اللہ صلی اللہ علیہ وسلم اوس صحابۃ الکبارن فرماوان، "تۄہہِ منٛز کُس چھُ سُہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال، وٲرثہٕ سُنٛد مال آسہِ ٹوٹھ؟" صحابۃ الکبار ٲسۍ بیک زبان ونان، "اسہِ منٛز نہ چھُ سُہ کانٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔" یہِ سوال زن کرہو بہٕ تۄہہِ تہِ، تۄہہِ منٛز چھا کانٛہہ سُہ ییٚمِس پننہِ باغ کھۄتہٕ ہمسایہِ سُنٛد باغ آسہِ ٹوٹھ، بیٚیہِ سُنٛد باغ آسہِ ٹوٹھ؟ صحابۃ الکبارو ووٚن جواب، "اسہِ منٛز نہ حض کٕہٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔" رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "پنُن باغ گوٚو سُہ، پنُن مال گوٚو سُہ، یُس تُہۍ پننہِ زندگی منٛز پننیو اتھو خرچٲیِو۔" ییٚلہِ انسان موٗد، ٹوٹھس چھُ آسان وُنہِ زُو نیرنَے، یہِ چھُ آسان سرٛانہٕ پیٚٹھۍ پٮ۪ٹھ، شُرٮ۪ن چھُ پانہٕ ؤنۍ اختلاف گژھان، "ہو ٹوٹھُن لاکر گوٚو مےٚ، بوٚڑ کمرٕ چھُے مےٚ، باغ چھُے تٔمۍ زِٹھۍ باغ مےٚ دیُتمُت۔" تِم ژٹان أکِس اکھ پلو، تِمن گژھان مٲلۍ سُنٛد جنازٕ تہِ مٔشِتھ۔ یہِ فرموو دانا پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، "میانہِ اُمتیا، چون ہا گوٚو تہِ، یہِ ژےٚ پننہِ اتھو پننہِ زندگی منٛز خرچووُتھ۔" الکیس من دان نفسہ وعمل لما بعد الموت۔ سۄ زیٖٹھ تہٕ کرٛیٖٹھ زندگی گژھِ آسان تیٚلہِ، ییٚلہِ تُہۍ پننیو اتھو خرچٲیِو۔ اللہ تعالیٰ ہس منٛگو رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا، کاس سٲنۍ غم تہٕ پریشٲنی۔ رب العالمین بیمارن بخش شفا، حٲضِر بیمارن شفا۔ ڈار صٲب گوٚو کھڑا، تُہۍ ترٲیِو چندن اتھ، ترٲیِو چندن اتھ۔ بہٕ اوسُس پٕنٛژہمہِ شبہٕ شیر باغ، پتہٕ دوٚپ مےٚ تِمن، مےٚ دوٚپُکھ، تُہۍ وٕچھِو، ییٚتہِ چھِ اَسہِ بناتس منٛز کورِ، 30 کورِ چھِ أسۍ پرناوان، شاید مُفتٕے، زیادٕ نہٕ کینٛہہ۔ مےٚ دوٚپُکھ، کانٛہہ کوٗر چھِ شامن سوال کران پننِس مٲلِس، دپان چھِس، "ابا، بہٕ گژھٕ فلٲنۍ جایہِ پرنہِ۔" یِتھ کٔنۍ مثلاً آسن والٮ۪ن چھِ شُرۍ ونان، دپان چھِس، "بہٕ گژھٕ ریڈینٹ، بہٕ گژھٕ بنگلہ دیش MBBS کرنہِ، بہٕ گژھٕ امریکہ MBBS کرنہٕ خٲطرٕ۔" مول چھُس دپان، "پٔزۍ پٲٹھۍ چھُکھ فرمان بردار نیٚچو، شانو پٮ۪ٹھ کھوٚر ژےٚ ماز۔ پٔزۍ پٲٹھۍ چھُکھ ژٕ دپان بہٕ گژھٕ پرنہِ MBBS کرنہٕ خٲطرٕ؟ کوتاہ چھُے گوٚبرا لگان؟" "ابا، 30 لچھ۔" دپان چھُس، "مےٚ دوٚپ زیادٕ ما چھُ لگان؟" یہِ مول چھُ خۄش گژھان، یہِ چھُ صُبحن گژھان بینکس پٮ۪ٹھ، بینک پٮ۪ٹھ چھُ انان 30 لچھ کٔڑِتھ، نیٚچوِس چھُ حوالہٕ کران، ٹکٹ چھُس کڑان، بنگلہ دیش چھُس سوزان۔ بیٛاکھ کوٗر چھِ آسان شامن مٲلِس ونان، "ابا، بہٕ گژھٕ ہا پرنہِ۔" "گوٚبرا، کوٚت گژھکھ؟" دپان چھِس، "بہٕ گژھٕ ہا بنات۔" "گوٚبرا، فیٖس کوتاہ ہٮ۪وان؟" "ابا، دپان ایڈمِشن 7000، بیٚیہِ چھِ ہٮ۪وان رٮ۪تہٕ پتہٕ رٮ۪تہٕ 2500۔" یہِ مول چھُ أمِس واپس ونان ودان ودان، "میانہِ کورِ، چٲنِس مٲلِس چھُنہٕ یہِ گُزار، بہٕ ہٮ۪کہٕ نہٕ چون یہِ فیٖس برداشت کٔرِتھ۔" یہِ کوٗر چھِ ودان آسان، یہِ کوٗر چھِ ودان آسان، "واے، بہٕ پرٕ ہا قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔" وۄنۍ گوٚو، مےٚ چھُنہٕ پرناوَن وول کانٛہہ آسان۔ تُہۍ وٕچھِو، اَسہِ چھِ ہمسایہِ گٔری اندر ییٚتھس دارالعلوم اکھ چلان۔ بہٕ اوسُس اوترٕ ہفتس أکِس بٮ۪مار۔ واز چھِو تُہۍ تہِ بوزان، بہٕ تہِ بوزان۔ ذِمہٕ دٲری چھِ سارنٕے، الا کلکم راع و مسئول عن رعیتہ۔ بہٕ اوسُس اوترٕ ہفتس بٮ۪مار۔ مےٚ ووٚن حافظ شبیٖر صٲبن، دوٚپُن، بہٕ گٔیاس چٲنِس اتھ ادارس نظر دِنہِ، تتہِ ٲسۍ تِم زِنِس پٮ۪ٹھ سبزی رنان۔ زِنِس پٮ۪ٹھ تِمو اوس دانس زیُن زولمُت، پتہٕ ٲسۍ تِم غذا تیار کران۔ مےٚ ٲس أچھ سرجری کٔرمٕژ، بہٕ چھُس گرِ بِہِتھ بسترس منٛز۔ مےٚ ییٚلہِ بوٗز، مےٚ گوٚو سٮ۪ٹھاہ محسوٗس۔ مےٚ چھِ خاندارِنۍ دوٚپُن، "ژٕ کیٛازِ پشیمان؟ ژٕ کیٛازِ مغموم؟" مےٚ دوٚپُس، "ہوٚتہِ چھِ ادارس پٮ۪ٹھ 14 بچہِ حفظِ قرآن کران، اگر نہٕ مےٚ کمزورس تہٕ نوتوانس کانٛہہ عمل چھِ، وۄنۍ گوٚو پستہٕ یقیٖن چھُم، یہِ عمل اگر رۄب میانس نامہ اعمالس اندر جمع کرِ، یہِ چھُ میانہِ خٲطرٕ واریاہ کینٛہہ۔" دوٚپُن، "ادٕ پریشان کیٛازِ چھُکھ؟ ژےٚ اوسُے فلٲنۍ ونان، بہٕ کرٕ یِتھ کٔنۍ کینٛہہ نیاز، کر تٔمۍ سٕے فون۔" مےٚ کوٚر أمِس فون، مےٚ دوٚپُس، "ہے جگرا، یِتھ کٔنۍ گوٚو معاملہٕ۔" دوٚپُن، "کِہیٖنۍ پرواے چھُنہٕ۔" صُبحن ووتُس بہٕ، أسۍ گٔے کاوُنٹرس پٮ۪ٹھ، مےٚ أنۍ ژور مچہِ گیس، فُل گیس بٔرِتھ، تِم ترٛایم تِمن گوٚبرن تتہِ۔ مےٚ دوٚپُکھ، "پرواے چھُنہٕ کِہیٖنۍ۔" بہٕ گوس راتھ أکِس ادارس پٮ۪ٹھ کنول والٮ۪ن، مےٚ دوٚپ تِمن، "مسالہٕ دِیِو۔" دوٚپُکھ، "کِہیٖنۍ پرواے چھُنہٕ، رٮ۪تس آسی لگان، 2 رٮ۪تن یوٗت ژےٚ مسالہٕ لگی۔" یہِ چھُ کنول وول ییٚتہِ پٮ۪ٹھ 20 کِلوٗمیٖٹر دوٗر۔ اگر بہٕ تۄہہِ برٛونٛہہ کِنۍ سوال کرو، کٔژِ لٹہِ گٔیوٕ برٛونٛہہ پٮ۪ٹھ اوٚت دارالعلومس نظر دِنہٕ خٲطرٕ؟ اگر چون نیٚچو ریڈینٹس اندر چھُ پران، یہِ چھے فکر أمِس فیٖس، أمِس بوٗٹھ، أمِس یزار، أمِس قمیٖض، أمِس ٹاے؟ یہِ چھے فکر، یِم غریٖب شُرۍ پرِہن قرآنِ مجیٖد، یِمن تہِ دِمہٕ ہا بہٕ کُنہِ ساتہٕ نظر؟ بہٕ زن کرو تۄہہِ سوال، کۭتیاہ آسن یِم برٛہِکۍ، یِم توٚتتھس آسن گٔمٕتۍ؟ واریاہن آسہِ نہٕ معلومٕے کتہِ تھس چھُ دارالعلوم۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، دعوت دِیِو، تمہِ خٲطرٕ سونٛچہٕ بہٕ تیٚلہِ، تۄہہِ کرہو بہٕ دعوت نامہٕ وۄنۍ کُنہِ دۄہ پیش۔ ییٚلہِ تۄہہِ سکوٗلس پٮ۪ٹھ چھُو آسان گژھُن، امہِ دۄہ چھُو نہٕ دعوت نامس پرٛاران کینٛہہ، لیکن ییٚلہِ اتھ اسلٲمی ادارس چھِ نظر دِنۍ آسان۔ راتھ ٲسۍ ادارٕ وٲلۍ مےٚ فون کران، دوٚپُکھ، "توٚملُے چھُنہٕ، بتہٕ حظ مۄکلیو۔" ییٚمہِ بناتس، نہ حظ، بہٕ چھُس پننہِ دارالعلومٕچ کتھ کران۔ بہٕ چھُس یہِ حظ یہِ راتھ أکِس جایہِ أکِس حٲج صٲبس گوس مُلاقاتس، تتہِ وُچھُم اکھ ییٚمہِ علاقُک اکھ، اگر بہٕ تۄہہِ ونہو سُہ کتھ سیاستس سۭتۍ چھُ، دٔپِو نہ ژٕ چھُکھ کٲفِر۔ تٔمِس ووٚنُم، دوٚپُن، "بہٕ حظ دِمے 3 کوینٹل توٚمُل۔" بیٚیِس ہیوٚتُم بیٛاکھ کوینٹل، کٔرِم توٚملس 4 کوینٹل جمع۔ یہِ فِکر گٔژھ نہٕ مےٚ آسٕنۍ، یہِ گٔژھوٕ تۄہہِ یہِ فِکر آسٕنۍ۔ امہِ خٲطرٕ تہِ کتھ چھِو تُہۍ پرٛاران؟ کُنہِ دۄہ ٲسِو کران یہِ شوق تہِ، اللہ تعالیٰ کَرِوٕ امہِ سۭتۍ آباد، تُہنٛدٮ۪ن بچن کرِ آباد، تُہنٛدٮ۪ن خانن کرِ آباد، تُہنٛدٮ۪ن باغاتن کرِ آباد رب العالمین۔ تنظیٖم چھِ أتھۍ ونان، محبت چھِ أتھۍ ونان، اخلاص چھِ أتھۍ ونان۔ قرآن بوزُن گوٚو یی، یی چیٖز اوس، یی اوس، امہِ چیٖز اوس باوتھ کران محترم گُلزار صٲب۔ اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄب کٔرِن سٲنۍ حاجات روا، رۄب کٲسِن سٲنۍ ہم تہٕ غم، رۄب کٲسِن سٲنۍ پریشٲنی، رۄب کٔرِن۔ الحمدللہ علی کل حال۔ رب العالمین کٔرِن اَسہِ حالن پٮ۪ٹھ رحم، رب العالمین کٔرِن اَسہِ زندگی برکت۔ بیٚیہِ تہِ اگر کٲنٛسہِ کٲنٛسہِ شوق گژھِ، پانے ٲسِو گژھان یِمن ادارن۔ پتہٕ چھُ واللہ رۄب چھُم گواہ، اللہ تعالیٰ چھُم گواہ، ییٚمہِ دۄہ مےٚ گرِ چھِ کانٛہہ پریشٲنی آسان، اللہ تعالیٰ سُنٛد قسم، بہٕ چھُس نہٕ تَمہِ دۄہ مسجدِ منٛز گژھان کینٛہہ، بہٕ چھُس سیوٚدُے تُلان قدم، بہٕ چھُس واتان رکھِ برٛونٛہہ۔ پتہٕ چھُس تَتہِ ادارس منٛز بیٚہوان، نٮ۪ماز چھُس پران تٔتھۍ مسجدِ منٛز، الحمدللہ۔ رۄب چھُم گواہ، اگر نہٕ سکوٗن چھُم حٲصِل گژھان، اطمینان چھُم حٲصِل گژھان، یِمن شُرٮ۪ن چھُس منٛزس بیٚہوان، اَکہِ سایڈٕ چھِ ستھ بچہِ آسان قرآن پران، بیٚیہِ سایڈٕ چھِ آسان ستھ بچہِ قرآن پران۔ یِمنٕے بچن چھُس منٛزس بیٚہوان، یِمن منٛز چھُ اکھ بچہِ، یہِ چھُ آما یہِ بچہِ، یہِ چھُسن تھوٚد تُلان، دپان چھُسس، "گوٚبرا، مےٚ بوزناو نیران نیران قرآن۔" سکوٗن چھُ حٲصِل گژھان، اطمینان چھُ حٲصِل گژھان۔ اس لیے چھِ برٛہس زیادٕ پہمتھ ذمہٕ دٲری۔ یہِ گِلہٕ شِکوٕ کوٚر مےٚ امہِ موٗجوٗب، حق چھُم، کیازِ تُہۍ چھِو نزدیٖک حلقہٕ، اس لیے چھِ یہِ ذمہٕ دٲری ٲسِو تُہۍ نکھٕ والان۔ یعنی تُہۍ چھِو ہمیشہِ اجازت، ییٚمہِ ساتہٕ تۄہہِ دِل پژِ، تمہِ ساتہٕ خبر ہیٚنۍ کُس چیٖز آسٮ۪کھ ضروٗرت۔ کُنہِ ساتہٕ نیُک ہاکھ، کُنہِ ساتہٕ نیُک ٲلوٕ سیر، گنڈٕ سیر، دالہِ سیر، ٹھوٗلہٕ ٹرٛے، یہِ تہِ ہٮ۪کوکھ نہ نِتھ۔ ییٚلہِ پننِس عیالس ہٮ۪کو دِتھ، سون عیال چھُ یہِ تہِ انشاءاللہ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رب العالمین کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم، سانٮ۪ن عیالن پٮ۪ٹھ رحم۔ اللہ تعالیٰ ہس منٛگو پروردگارا، پٔزۍ پٲٹھۍ چھِ آز کمی محسوٗس گژھان۔ سُہ گوٚو مولانا مشتاق احمد ویری صٲبٕنۍ۔ رب العالمیٖنہ، ژٕ چھُکھ پٔزۍ پٲٹھۍ احکم الحاکمیٖن۔ أسۍ کٔمِس وَنو ژےٚ وَرٲے تہٕ اَسہِ کُس چھُ ژےٚ وَرٲے؟ رۄبا، أسۍ چھِ ژےٚ زارٕ پار کران۔ پروردگارا، تٔمۍ سٕنٛز رِہٲیی بناو یقیٖنی۔ رۄبا، اَسہِ کرناو جلدی تٔمۍ سٕنٛز مُلاقات۔ رۄبا، اَسہِ کرناو تٔمۍ سٕنٛز جلدی مُلاقات۔ رۄبا، اَسہِ دِ حق وَننُک توفیٖق، اَسہِ دِ حقس پٮ۪ٹھ عمل کرنُک توفیٖق۔ پروردگارا، بیٚیہِ چھِ أسۍ وٕچھان، یِم یِم کیمرہ مین چھِ آسان، وٕچھِو، یہِ تہِ گوٚو ہدایت، یہِ تہِ گوٚو ہدایت۔ برونٛٹھ ٲسۍ یِم گژھان کوٚت؟ مٲنٛزِ رٲژن، تِمن اوس استقبال آسان۔ تِمن ٲسۍ مِٹھٲے چھکان، تِمن ٲسۍ عزت افزٲیی کران۔ لیکن از ییٚلہِ کیمرا وٲلۍ یِوان، یِمن چھِنہٕ مٔشیٖد وٲلۍ جایی وۄنۍ دِوان۔ حتیٰ کہ یِمن تہِ چھِ میٲنۍ گُزٲرِش، یِم کم تجربہٕ کار آسن، تِم آسن تجربہٕ یافتہٕ یِمن سۭتۍ کران۔ بالخصوص ونہٕ بہٕ، یُس سون محترم غلام رسول صٲب چھُ، یِم چھِ وٕنکیٚن ضلع اسلام آبادس اندر ساروی کھۄتہٕ سیٖنیَر۔ یہِ چھُنہٕ ہتک، یہِ چھُنہٕ باخۄدا ہتک۔ یِنہٕ تۄہہِ باسہِ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن یہِ چھُ ہتک، أمِس سۭتۍ ٲسۍزیو رٲبطہٕ کران۔ اسہِ حظ کٔر ریکارڈنگ، وۄنۍ کۄس ہن چھِ امہِ منٛز نٮ۪بر کڑٕنۍ، کۄس ہن چھِ امہِ منٛز ژٹٕنۍ؟ کیازِ ییٚلہِ مولوی صٲبس تھپھ چھِ لگان، پتہٕ چھُ آسان تٔمِس سبب یِہوٚے کیمرا۔ تٔمۍ چھُ آسان ہُہ ووٚنمُت جذباتن منٛز یِتھ، تٔمِس ییٚلہِ لُکھ برونٛٹھ کنہِ آسان، تٔمِس چھُنہٕ آسان پتہٕ اَندِ أتھی آمُت کینٛہہ، تٔمۍ چھِ آسان نِمٕژ کتھ ؤنِتھ۔ لیکن اگر حساس آسہِ کیمرا مین، سُہ چھُ ژٹان یہِ ہن تتھ۔ اور یہِ چھُ سبب بنان، أمِس چھُنہٕ پٮ۪وان جیلُک دروازٕ وٕچھُن کینٛہہ، أمِس چھُنہٕ پٮ۪وان جیلس اندر اژُن کینٛہہ۔ یہِ چھِ حاجی محمد اکبر ڈار صٲب، یہِ حظ یہِ، یِم چھِ دپان بیمار، اللہ تعالیٰ ہس منٛگو، رۄبا شفایہِ کٲمل کرُس عطا، شفایہِ عاجل کرُس عطا۔ رۄبا یتھ گامس اندر یِم بیمار، تِمن بخش شفا، شفایہِ کٲمل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ پروردگارس منٛگو۔ نزدیٖک بستی اندر اوس مےٚ اکھ یار اکھ، ییٚمِس ناو اوس عبدالاحد صٲب۔ مےٚ اوس رۄبہٕ سٕنٛدِ عظمتُک قسم، مےٚ اوس واریاہ تٔمِس سۭتۍ محبت، لیکن سُہ چھُنہٕ آز اسہِ اندر کینٛہہ۔ غٲلباً تٔمۍ سٕنٛدۍ اولاد آسہِ نا ییٚتہِ، نہ آسہِ نا، لیکن مےٚ چھُ حق بنان، اللہ تعالیٰ ہس کرو زارٕ پار، رۄبا تس کر مغفرت، لرِ لرِ کرو جنت نصیب، جنت الفردوس کرُس عطا، جنت الفردوس کرُس عطا۔ سانٮ۪ن موتاہن سان، حٲضرن ہٕنٛدٮ۪ن موتاہن سان، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رۄبا بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ رب العالمین، یُس سون یہِ گوٚبُر محترم گُلزار صٲب، عمرِ واریاہ کم، اللہ تعالیٰ ہن چھےٚ صلٲحیت عطا کٔرمٕژ۔ رۄبا أمِس تہِ کر قدمن مدد، رۄبا رٲچھ کرُس، حفاظت کرُس، عزت زندگی کرُس عطا۔ شکیل صٲبس سان، ییٚتہِ کِس انتظامیہ سان، یتھ حلقس سان، یتھ تحصیلس سان، یِمن کیمرا مینن سان، یور یِنہٕ والٮ۪ن سان، رب العالمین سارنٕے ہٕنٛدۍ حال چھِ ژےٚ عیاں۔ رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا سٲنۍ غربت کاس، سٲنۍ پریشٲنی کاس، سٲنۍ بے بسی کاس، سٲنۍ لاچٲری کاس۔ رب العالمین اسہِ پتہٕ دِ رُت وننُک توفیق، رٕتِس پٮ۪ٹھ دِ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔